اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ تٲریٖخ 18 اگست 2020۔ بہٕ چھُس وۄستاد غلام نبی میٖر، گورنمنٹ SSA primary school چھپرن۔ ٹاٹھیو بچو، تۄہہِ چھُ پَے کہِ دۄن دۄہن پوٚر اَسہِ فِفتھ کلاسُک کٲشُر، تہٕ یُس سون سبق اوس، سُہ اوس کشتوار۔ تہٕ راتھ تہِ پوٚر اَسہِ یِہوٚے کشتوار سبق، تَمہِ پتہٕ روٗد، آز پوٚر اَسہِ تَمیُک دوٚیِم حصہٕ۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ یَتھ سبقس پوٚتُس یِم دِتھ سوال۔ آز چھُ اَسہِ یِمنٕے سوالن ہُنٛد جواب لیکھُن۔ وٕچھ سا گوٚبریو، مشق گوٚو گۄڈٕنیُک یُس چھُ، یہِ چھُ لفظ تہٕ معنی۔ لفظ تہٕ معنی گوٚو الفاظ معنی۔ نیٖل کانٹھ گوٚو بھگوان شِو۔ ژٔندر بھاگا، یہِ گوٚو گوٚبرو چناب دٔریاو۔ ہال، ہال گوٚو پیٚنٛد یا بال۔ مُقدس، مُقدس گوٚو گوٚبریو پاکیٖز، صاف تہٕ پاک یُس آسہِ، صاف تہٕ پاک آسہِ، یعنی کہِ پاک تہٕ پاکیٖز، صاف تہٕ پاک آسہِ۔ پتہٕ گوٚو گوٚبریو یہِ دوٚیِم سوال چھُ اَتھ جواب لیکھِو۔ یِمن سوالن چھُ اَسہِ لیکھُن جواب۔ کشتوارُک پرٛون ناو کیٛاہ چھُ؟ کشتوارچٮ۪ن دۄن مُقدس جاین ہُنٛد ناو لیکھِو۔ کشتوارُک آب و ہوا کیُتھ چھُ؟ کشتوارس منٛز کٕم کٕم مٮ۪وٕ چھِ وۄپدان؟ کشتوار کٮ۪ن ترٛٮ۪ن بڑٮ۪ن شٲعرن ہُنٛد ناو لیکھِو۔ ٹاٹھیو گوٚبریو، یِم چھِ سوال، یِہُنٛد جواب لیکھو گۄڈٕنٮ۪تھ أسۍ۔ وٕچھ سا گوٚبریو، گۄڈٕنیُک سوال اوس اَسہِ، کشتوارُک پرٛون ناو کیٛاہ چھُ؟ اَتھ چھُ گوٚبریو جواب، کشتوارُک پرٛون ناو چھُ کاشت واٹھ۔ کشتوارُک پرٛون ناو چھُ کاشت واٹھ۔ دوٚیِم سوال چھُ، کشتوارچٮ۪ن دۄن مُقدس جاین ہُنٛد ناو لیکھِو۔ کشتوارس منٛز لیکھِو تُہۍ دۄن مُقدس جاین ہُنٛد ناو۔ اَتھ لیوٚکھ اَسہِ گوٚبریو جواب۔ گۄڈٕنیُک یُس چھُ، سید شاہ محمد فریدین بغدادی رحمتہ اللہ علیہ۔ دوٚیِم چھُ گوٚبریو شاہ اسرار رحمتہ اللہ علیہ صٲبٕنۍ روض۔ گوٚبریو، یُس یہِ شاہ اسرار صٲب اوس، یہِ اوس شاہ محمد فریدین بغدادی صٲبُن فرزند۔ فرزند گوٚو گوٚبریو نیٚچوٗ۔ سوال نمبر ترٛیٚیِم، کشتوارُک آب و ہوا کیُتھ چھُ؟ اَتھ چھُ گوٚبریو جواب، کشتوارُک آب و ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار گرم تہٕ ونٛدٕ کالہِ سخ تۭر۔ دَپان کشتوارُک آب و ہوا چھُ یِتھَے پٲٹھۍ سٲنِس کشمیٖرَس منٛز، یعنی کہِ رٮ۪تہٕ کالہِ آسان واریاہ گرم، یُتھُے یہِ ونٛدٕ کال چھُ یِوان، ییٚتہِ چھِ آسان سخ تۭر۔ یِتھَے پٲٹھۍ چھُ گوٚبرو کشتوارَس منٛز تہِ۔ ژوٗرِم سوال چھُ، کشتوارَس منٛز کٕم کٕم مٮ۪وٕ چھِ وۄپدان؟ یعنی گوٚبریو، کشتوارَس منٛز کُس کُس مٮ۪وٕ چھُ یا کٕم کٕم مٮ۪وٕ چھِ وۄپدان؟ گوٚبریو، اَتھ چھُ جواب ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن بیترِ۔ یِتھ پٲٹھۍ کشمیٖرَس منٛز چھِ گوٚبریو ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن بیترِ، یِتھ پٲٹھۍ چھِ کشتوارَس منٛز تہِ یِمَے مٮ۪وٕ، یِم ییٚتہِ سٲنِس کشمیٖرَس منٛز چھِ وۄپدان۔ پوٗنٛژِم سوال چھُ، کشتوار کٮ۪ن ترٛٮ۪ن بڑٮ۪ن شٲعرن ہُنٛد ناو لیکھِو۔ کشتوارٕکۍ یِم بڑٮ۪ن ترٛٮ۪ن شٲعرن ہُنٛد ناو لیکھِو۔ گۄڈٕنیُک چھُ گوٚبرو، اَمیُک جواب چھُ گۄڈٕنیُک رسا جاویدانی، دوٚیِم گوٚو جانباز کشتواری، ترٛیٚیِم گوٚو کمگار کشتواری۔ یِم چھِ گوٚبرو کشتوارٕکۍ کینٛہہ بٔڑۍ بار کٕم شٲعر۔ پتہٕ گوٚو گوٚبریو اَمہِ پتہٕ سوال نمبر 3، خٲلی جاے پٔرِو۔ یعنی کہِ یِم گوٚبریو خٲلی جاے چھِ، یِم چھِ اَسہِ پٔرٕنۍ، یعنی کہِ یِم چھِ اَسہِ بَرٕنۍ۔ کشتواڑ چھُ اکھ، گوٚبریو، یِم اَتھ چھِ بۄنہٕ کِنۍ دِتھ، رامبن، پہٲڑی، کٔشیٖر، وادی، بدرواہ، ژٔنٛدر۔ کشتواڑ چھُ اکھ، کیٛاہ چھُ گوٚبریو یہِ اکھ؟ پہٲڑی علاقہٕ۔ یہِ پہٲڑی علاقہٕ چھُ گوٚبریو اَسہِ لیکھُن یَتَتھ، پہٲڑی، پہٲڑی۔ چھا سا گوٚبرو ٹھیٖک؟ اَمہِ پَتہٕ گوٚو، یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ، کیٛاہ چھُ گوٚبرو یہِ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اَکھ؟ وادی۔ گوٚو واو الف وا دال یے دی، وادی۔ مگر لۄکٕٹ وادی۔ چھا سا گوٚبرو؟ شُمال کِنۍ چھُس، گوٚبرو، شُمال کِنۍ کیٛاہ چھُ سانہِ، شُمال کِنۍ کیٛاہ چھُ اَتھ کشتوارَس؟ کٔشیٖر۔ کیٛاہ چھَس؟ کٔشیٖر۔ گۄڈٕنِم جایہِ لیکھو کٔشیٖر۔ تہٕ جنوٗب کِنۍ چھَس، گوٚبرو، جنوٗب کِنۍ کیٛاہ چھُ اَتھ؟ بدرواہ۔ کیٛاہ چھُس گوٚبرو؟ بدرواہ۔ بدرواہ۔ مشرق کِنۍ چھُس، مشرق کِنۍ کیٛاہ چھُ گوٚبرو اَتھ؟ مشرق کِنۍ گوٚو ژٔنٛدر بھاگا۔ ژٔنٛدٕر۔ تہٕ مغرب کِنۍ چھُس گوٚبرو رام بن۔ مغرب کِنۍ کیٛاہ چھُس؟ رام بن۔ یہِ اوس اَمہِ سوالُک جواب۔ گوٚبرو، اَمہِ پتہٕ چھُ سوال ژوٗرِم۔ مثال وٕچھِتھ بنٲوِو لفظ۔ مثال وٕچھِتھ، پتہٕ ہسا بناوو، یعنی کہِ مثال ییٚتہِ چھِ کشتواڑ، کشتوٲرۍ، اَمہِ طریٖقہٕ بنوو یہِ مثال وٕچھِتھ بنٲیِو سُہ گوٚبرو یِمن تہِ یِمے لفظ۔ بنگال، اَتھ گوٚو بنگٲلۍ۔ کیٛاہ گوٚو گوٚبرو؟ بنگٲلۍ۔ یہِ چھِ ٲ آواز۔ پنجاب، پنجٲبۍ۔ پنجٲبۍ۔ چھا گوٚبرو، ییٚلہِ ہسا یہِ سونتس منٛز چھِنہ گژھان، ونٛدس آسان مٔزوٗر گٔمٕتۍ مٔزوٗرۍ کرنہِ، پتہٕ ییٚلہِ تِم سونتس منٛز واپس چھِ یِوان گرٕ، تِمن چھِ وَنان، "یِم ہا پنجٲبۍ آے۔" کیٛاہ چھِ وَنان؟ پنجٲبۍ۔ یِتھَے پٲٹھۍ گوٚو گُجرات، اَتھ گوٚو گُجرٲتۍ۔ یُس یہِ الف چھُ گوٚبرو، اَتھ پٮ۪ٹھ چھِ ٲ آواز لگاوٕنۍ۔ چھا ٹھیٖک؟ بیٚیہِ چھِ تی پنجٲبۍ، گُجرٲتۍ، یِم چھِ گوٚبرو یَتھ یِتھ پٲٹھۍ بَناوُن۔ یِتھَے پٲٹھۍ گوٚو لداخ، لدٲخۍ، لدٲخۍ۔ آسام، آسام، اَتھ کیٛاہ گوٚو؟ آسٲمۍ۔ ہِندوستان، ہِندوستٲنۍ۔ ہِندوستانَس کیٛاہ گوٚو گوٚبرو؟ ہِندوستٲنۍ۔ یِم ٲسۍ گوٚبرو اَتھ کینٛہہ لفظ۔ پَتہٕ چھِ گوٚبرو لفظ تہٕ جُملہٕ أڑرٲوِتھ بَنٲیِو صحیح جُملہٕ۔ گوٚبرو، یُس یہِ کوسچن نمبر 5 چھُ، دَپان یَتھ منٛز چھِ لفظ دِتھ: کُرسی، میز، صندوٗق، قلم، نِش، منٛز، تل، پٮ۪ٹھ، چھِ، کۄکُر روزان، ژھاوُل، چھِ گانٛٹھ وُڑان، چھِ لیکھان۔ گوٚبرو، یِم لفظ رلاوٕنۍ چھِ اَسہِ، بناوٕنۍ چھِ اَسہِ۔ گوٚبرو، کیٛاہ؟ صحیح جملہٕ۔ کیٛاہ بناوُن چھُ؟ صحیح جملہٕ۔ ٹاٹھیو بچو، یُس یہِ سوال نمبر 5 چھُ، لفظ تہٕ جملہٕ اَڑٲیِتھ بنٲیِو صحیح لفظ۔ اکھ یہِ کوسچن، بیٚیہِ چھِ یَتھ گوٚبرو یَپٲرۍ کینٛہہ خٲلی جایہِ پرنہِ، بیٚیہِ چھِ یِم جملہٕ وملہٕ کینٛہہ لیکھٕنۍ، بیٚیہِ گٔے متضاد لیکھٕنۍ، بیٚیہِ چھِ گوٚبرو مثال وٕچھِتھ یِم جایہِ مۄدُر میوٗٹھ، یِتھَے پٲٹھۍ یِم بناوٕنۍ گوٚبرو لفظ۔ یہِ کرو أسۍ انشاء اللہ صُبحَس۔ تہٕ آز پرو گوٚبرو أسۍ یُتُے۔ بِہِو خۄدایَس حوالہٕ، خۄدا کٔرِنو پَنٕنۍ حفاظت۔ خدا حافظ۔